آ ؤنِو حظ کیٛاہ چھُ چاچا اسمِ شریٖف کیٛاہ چھُو تۄہہِ غلامدن لون کیٛاہ دٔلیٖل گٔے مےٚ حظ ٲس رۄپیَس 10,000 چَندَس ییٚتٮ۪ن حظ اوس نٮ۪ماز پَران مےٚ حظ چھُ چَندَس کٔرۍ تۄہہِ اَتھٕے یِم حظ نِیَکھ رۄپیَس 10,000 اچھا تہٕ یِمَے حظ چھُ بہٕ حظ چھُس غریٖب اَتھ چھُ مُفلِس اِنسان تُہۍ چھِو حظ پوٗرٕ ہوشہٕ حواس حظ حظ وَنان کہِ مےٚ پیٚیہِ مےٚ نِیِکھ تِم مسجِد منٛزٕے تِم ٲسۍ وۄنۍ تازَے کٔڑۍ مےٚ ناو کیٛاہ چھُ تۄہہِ حظ غلام احمد لون کَتہِ چھُو روزان حظ سۄگامہِ چھُو حظ روزان وۄنۍ کیٛاہ چھُو تۄہہِ مسجِد وَنان اگر تٔمِس مہربٲنی کٔرِتھ واپَس ترٛایہِ تہٕ گوٚو جان اگر نہٕ ترٛایہِ تیٚلہِ حظ کَرٕ بہٕ ییٚتہِ کاروٲیی تیٚلہِ کَرٮ۪کھ ژٕ ییٚتہِ چھِ سی سی کیمرا چھِ لٲگِتھ تُہۍ ٲسِو وٕچھان ییٚکیٛاہ ییٚتٮ۪ن چھُ تُہۍ کَتٮ۪ن ٲسِو نٮ۪مازَس پَران تُہۍ ہٲیِو ییٚتٮ۪ن ییٚتہِ نہ اَتھٕ سۭتۍ ہٲیِو کَتہِ ییٚتہِ چھِ وٕچھِو حظ پٮ۪ٹھ کَنۍ چھِ أکِس سی سی کیمرا تہِ چھِ پٮ۪ٹھ کَنۍ لٔگِتھ پٮ۪ٹھ کَنۍ اَکھ بیٛاکھ چھُ کوٗنَس منٛز لٲگِتھ اِسلیے چھِ یہِ وۄنۍ کَرو تیٚلہِ کاروٲیی